السلام علیکم دوستو، بہٕ ہسا اوسُس آز سلین دُکانس پٮ۪ٹھ یُس روڈس پٮ۪ٹھ چھُ، یہِ چھُ پنٹن دُکان، یور سیٖڈس یور گژھِ یُن سلین دُکانس پٮ۪ٹھ، تُہۍ وٕچھِو سا ییٚتہِ کیاہ کیاہ بنہِ. اگر یہِ ژھٲنڈِو کانٛہہ یہِ چیٖز یہِ تہِ بنہِ، اگر یہِ ژھٲنڈِو یہِ تہِ بنہِ، اگر تُہۍ یہِ ژھٲنڈِو یہِ تہِ بنہِ، اگر تُہۍ یِم چیٖز ژھٲنڈِو یِمن یِم یہِ تہِ بنہِ، اگر تُہۍ کینٛہہ اوٹھان ژھٲنڈِو اوٹھان سُہ تہِ بنہِ، اگر مژٕرٛوانٛگن پیوٗنٛت بنہِ یہِ مژٕرٛوانٛگن یہِ تہِ بنہِ، اگر تُہۍ یہِ ژھٲنڈِو یہِ تہِ بنہِ، بیٚیہِ ژھٲنڈِو یہِ بیٚیہِ ژھٲنڈِو یہِ بیٚیہِ ژھٲنڈِو یہِ، اگر تُہۍ ہند ژھٲنڈِو سُہ تہِ بنہِ، اگر لیٚدٕر ژھٲنڈِو سُہ تہِ بنہِ، بیٚیہِ ژھٲنڈِو یہِ یِم یہِ تہِ بنہِ، اگر یِم کھٔزٕر ژھٲنڈِو یہِ تہِ بنہِ، اگر مُٹھ ژھٲنڈِو سُہ تہِ بنہِ، اگر توٚمُل ژھٲنڈِو سُہ تہِ بنہِ، اگر یہِ کھنٛڈ ہن تہِ ژھٲنڈِو سُہ تہِ بنہِ، اگر ڈوٗنۍ ہن اکھ ژھٲنڈِو سُہ تہِ بنہِ، اگر یہِ بنہِ یہِ بیٛاکھ یہِ تہِ بنہِ، بیٚیہِ بنہِ یہِ یِم آیٹم چھُ تِم سُہ بنہِ سورُے، مگر پاکٮ۪ٹ آسہِ کٲنٛسہِ ژھانڈُن توٚمُل پاکٮ۪ٹ سُہ تہِ بنہِ. یہِ کیاہ چھُو تِلہٕ ڈبہٕ شیمپوٗ چھُ، چِکن مسالہٕ چھُ، ییٚتہِ ژےٚ بنہِ پرٛٮ۪تھ کینٛہہ. سُہ گوٚو سُہ دُکان پنڈِت سیٖڈس، ییٚتہِ بنہِ ڈِسکاوُنٛٹ، یور گژھِ یُن، یہِ چھُ ہاے وے روڈس پٮ۪ٹھ سلین پنڈِت سیٖڈس دُکان، ہاے وے روڈس پٮ۪ٹھ. یہِ تُہۍ ژھٲنڈِو، اگر تُہۍ بادام ژھٲنڈِو سُہ تہِ بنہِ، کِشمِش ژھٲنڈِو سُہ تہِ بنہِ، کھنٛڈ ژھٲنڈِو سُہ تہِ بنہِ، تُہۍ یہِ ژھٲنڈِو تہِ ہسا بنہِ. تُہۍ وٕچھِو سا کیٛاہ وَنہِ، یور گژھِ یُن، أکِم رازما گژھِ نِنۍ، تُہۍ وٕچھِو سا یہِ گوٚو رازما، پتہٕ گٔے رَننہِ، پتہٕ گوٚو ٹیسٹ ٹیسٹ، تُہۍ وٕچھِو سا کیُتھ مَزٕ. السلام علیکُم دوستو.